کیٛاہ کٲمہ کارا کران؟ ہے، عبدالحمید، سُہ کۄس کٲم چھےٚ یُس نہٕ یہِ کران چھُ؟ ہر کانٛہہ کٲم زانان۔ اچھا، ٹھیٖک۔ گرِچ کٲم، کھیوٚن چیوٚن، اچھا۔ شیہرُن۔ اکھ تہِ چھِ وٕنکیٚس وقتس پٮ۪ٹھ نوکری تہِ کران۔ اچھا، نوکری، ٹھیٖک، ٹھیٖک۔ غلام قٲدرِنی چھِ کران، بۄپر چھِنہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ یکھ ژٕ غلام قٲدرس پرٛژھِتھ۔ اچھا۔ تٔمِس ٲسۍ تیٖرٕ فارم پانٛژھ شےٚ۔ اچھا، اچھا۔ کیٛاہ ٲسِس؟ ٹھیٖک۔ تٔمِس چھِ موہنی زٕ ترٛےٚ تہِ تَتہِ، اچھا۔ مگر یہِ چھُ فارمَس پٮ۪ٹھ کیٛاہ؟ أمِس چھُ تنخواہ ونخواہ، یہِ چھُ نوکری جایہِ۔ ہُم چھِ کیٛاہ؟ پاہ واہ کَڑان تَتہِ۔ اچھا، ٹھیٖک۔ أمِس چھُ تنخواہ دۄہَس 2000۔ مگر چٲنۍ کَتھ بوٗزِتھ موٗجوٗب غلام قٲدرَن ووٚن، دوٚپُن، سُہ چھُ مےٚ تَتہِ پاہ واہ کَڑان۔ نہ، یہِ چھُنہٕ کَڑان پاہ واہ۔ أمِس چھُ پٮ۪وان شامَس تیٖر گٔنٛزراوٕنۍ کایہِ پٮ۪ٹھ، کۭتیٛاہ ژٲنِکھ اَندَر تہٕ کۭتیٛاہ کٔڑِکھ۔ باقٕے چھُنہٕ أمِس کِہیٖنۍ نہٕ۔ وۄنۍ کر ژٕ ژھۄپہٕ، وۄنۍ بوز بہٕ أمۍ سٕے گوٚبرٕ سٕنٛز زبان۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، تھوڑا شرماو آسہِ۔ وٕچھ نا یہِ کوٚت چالاک چھِ۔ بہٕ کَتہِ بَنیوُس وۄنۍ أمِس ہیہَر باب؟ ہے، وۄنۍ أمِس چھِ مےٚ آش دِژمٕژ غلام قٲدرِنۍ آش چھےٚ، یہِ ہسا گژھِ۔ ٹھیٖک، ٹھیٖک۔ کیٛازِ عبدالحمید تہِ اوس ژھانٛڈان نوکری۔ اچھا۔ تَوَے۔ آ، بے شک حقیٖقت۔ تَوَے۔ وۄنۍ پرٛژھِوس پنٛنہِ حِساب، یہِ تۄہہِ دٔپِو نہ سا یہِ چھُ کورس کران۔ ییٚلہِ مےٚ نِش پاس نیرِ، پَتہٕ ہیٚکہِ میٛانہِ بٔچی نِش تہِ نیرِتھ۔ ہے، کینٛہہ سا چھُنہٕ، ژےٚ سا حق چھُے، مےٚ مونُکھ ژٕ أمِس ہیہَر باب۔ یہِ چھُنہٕ کَتھا باتھا کران کینٛہہ۔ مےٚ چھا ہنٛگتہٕ منٛگَے تیٚلہِ پنٛنہِ بٔچی لَبہِ سۄ کرا تَتہِ سۄ تیٚلہِ ہے، کینٛہہ نہ چھُ، عبدالحمید، تۄہہِ کیٛازِ تیزِو؟ کٔرِو کَتھ، کینٛہہ چھُنہٕ۔ وَن ژٕ مےٚ گوٚبرا، ژےٚ کَتھ سکوٗلَس چھُے پوٚرمُت؟ گورنمنٹ گرلڈ ہاے سکوٗل۔ یہِ کیٛاہ؟ مےٚ ما گژھان غلطی؟ ہے، بیٛاکھ اکھ سوال۔ گوٚبرا، ژےٚ کیٛاہ ناو؟ مےٚ ناو عدنان۔ یہِ چھُ أمِس نَے زبانٕے چھَنہٕ۔ ہے، عدنان، عدنان۔ ہے، أمِس کیٛاہ دٔلیٖل چھِ؟ ہے، عبدالحمید، تُہۍ چھِو غلط سونٛچان۔ تُہۍ چھِو غلط دٮ۪ماغَس منٛز۔ دٔلیٖل کیٛاہ أمِس؟ وٕچھ، یہِ چھِ چِپنہِ کَران۔ دٔلیٖل چھَنہٕ کِہیٖنۍ، یہِ چھُ لٔڑکہٕ اَصٕل۔ ژےٚ چھا خٲرٕے؟ ژھۄپہٕ ہا، تۄہہِ ووٚنُے نا مےٚ پَتہٕ نہ گژھِ نہٕ خانٛدر، مےٚ چھُ وُمرِ پانَے رَنُن پَتہٕ۔ کیٛاہ مےٚ وَنان تیٚلہِ؟ مےٚ چھا دۄہَے زالٕنۍ ہیٖٹرَس پٮ۪ٹھ؟ ژٕ وَن سا مےٚ عبدالقیوم کَتھ اَکھ وَن ژٕ۔ پوٚز ؤنۍ زِ۔ تٔمۍ اوٚنمُت یہِ مٮ۪نٹَل ہاسپِٹَل منٛز۔ ہے، عبدالحمید، گۄڈٕ بوز ژٕ میٛٲنۍ کَتھ، یِژھ کَتھ پَزِ نہٕ ژےٚ کَرٕنۍ۔ یہِ ما چھے ژےٚ کُنہِ جایہِ؟ نہ، نہ، وٕچھ، مےٚ وٕچھ نا أمۍ سُنٛد اَنوار وٕچھ مےٚ۔ سیوٚدُے بکوت۔ ہے، بے شک، بچے چھِ بکوت۔ وۄنۍ دَپَکھ ژٕ، ژےٚ چھے نہٕ أہٕنٛز کَتھ تَران سَمٕجھ کِہیٖنۍ۔ وَن سا مےٚ عبدالقیوم کَتھ اَکھ، یہِ کیٛاہ کٲلۍ بوٗلیا کَران یہِ؟ ہے، یہِ نہ سا چھُنہٕ عبدالحمید باقیَن لٔڑکَن ہِنٛدۍ کینٛہہ۔ اچھا۔ أمِس چھُ مول برونٛہہ کَنہِ بِہِتھ۔ ٹھیٖک۔ بیٚیہِ چھُس ہیہَر باب۔ ہے، دم کر دم۔ مےٚ کَپٲرۍ دیُتُے ژےٚ نیتٕر بہٕ بَنیوُس أمِس ہیہَر باب؟ أمِس نَے کَتھ تَگان سیوٚد۔ ہے، وارٕ وارٕ سا عبدالحمید، اگر نہٕ ہے، گژھ سا دفعہ ییٚتہِ، وۄتھ سا تورٕ۔ ہے، سہلٕے سا۔ وۄتھ سا، وۄتھ سا، نیٖر سا ییٚتہِ۔ ہے، نیٖر سا ییٚتہِ، نیٖر سا ییٚتہِ۔ ہے، نیٖر سا، ہے، نیٖر سا ییٚتہِ، وۄنۍ ژَلَس بہٕ پوزار۔ ہے، نیٖر سا، وۄنۍ ژَلَس بہٕ پوزار، ہے، نیٖر سا ییٚتہِ۔ ہے، ژٕ نیرکھا کِنہٕ نہ؟ اور بدبخت اِنسان۔ أمِس غلام قٲدرَس پیوٚو خانہ جہازٕ۔ أمۍ کَتھ ٹاونَس لوگُس بہٕ؟ أمِس چھَنہٕ زبانٕے سیوٚد۔ تاوَل وٕچھ نہٕ میٛانہِ بٔچی۔ مےٚ تہِ أنِم نٔے پَلو، تام ترٛایہِ ہا سۄ ژٔٹِتھ۔ سۄ چھےٚ اَکھتُے پننُے تیز یورٕ۔ أمِس غلام قٲدرَس پیوٚو خانَس ڈوٹھ، تَتھ تاونَس لوگنَس۔ وۄنۍ آسہِ أمِس دٮ۪ماغ، سُہ تہِ چھُنہٕ أمِس کِہیٖنۍ۔ أمۍ غلام قٲدرَن لوگُس بہٕ تاونَس، ٹھٔہر دِژ مےٚ أمِس فون کَرنہٕ، أمِس لٔج خانَس لٔٹ۔ أمِس چھُ سُچ آف۔ أمۍ بے ایٖمانَن ٹھگَن۔ أمۍ چھُ تھوٚومُت سُچ آف، أمۍ کوٚرُس بہٕ پریشان۔ مےٚ باسان، أمِس دِمَے بہٕ گَرے نظر۔ تُل سٔلیوٗ۔ مےٚ کیٛاہ ہوا باسان، أمۍ قٲدرَن تہِ کٔر نہٕ کٲم کِہیٖنۍ نہٕ۔ راتھ سوٗزنَس عبدالحمیٖدُن، اَدٕ تٔمۍ کوٚڑُس بہٕ تَتہِ دَکہٕ دِوان دِوان۔ تا یوٗت اوسا بہٕ پَتھر پیوٚمُت، ژےٚ کوٚرتھَن میون نیٚچوٗ تہٕ بہٕ تَتہِ دَکہٕ دِوان دِوان۔ گۄڈٕ سوٗزنَس تِمَن جایَن، یِمَن جایَن نہ اوس ہوٚٹ تہٕ نہ اوس لوٚٹ۔ وۄنۍ روٗد مےٚ یہِ نیٚچوٗ گَرِ بالِنٛگ۔ ہاے ہاے ہاے۔ فِلحال عدنان صٲب یوٗرۍ، کَرَے بہٕ گۄڈٕ نیٚچوِس سۭتۍ تہِ مَشوَرہ۔ مےٚ چھُ باسان توٗرۍ گژھو، آز گژھِ أمِس ماس کھسُن آسمانَس۔ نہ ابا۔ ژٕ کیٛاہ اوسُکھ کَران؟ یِتھَے اَتہِ نیٚبرٕ کَنہِ۔ بہٕ اوسُس سونٛچان، أسۍ گژھو أمِس قٲدرَس نِش، أسۍ ہٮ۪مو تٔمِس بٕتھِس پٮ۪ٹھ جواب۔ دَپوس، ژٕ ہے چھُکھ سوزان اَسہِ گرٕ پَتہٕ گرٕ، اَسہِ ہے تِم چھِ تَتہِ کَڑان دَکہٕ دِوان دِوان۔ ٹھیٖک۔ اَسہِ کَتہِ دِژٕے ژےٚ تیٚلہِ تِم پونٛسہٕ؟ دوٚپمَے تی دَکہٕ، دوٚپمَے بہٕ تیٚلہِ پونٛسہٕ کھیٚیہِ اَسہِ۔ تہٕ مےٚ کھوٚت قرض، پَنٕنۍ پٲٹھۍ آسہِ نہٕ قرض دار تہِ پَکان گرٕ۔ اَدٕ کیٛاہ؟ بہٕ گژھٕ تٔمِس توٗرۍ، تٔمۍ سُنٛد ماز ٹُکراو بہٕ آز تٔتی تختہٕ مٔنٛڈرِ پٮ۪ٹھ۔ آ۔ پَتہٕ دِمَن 10 سِر دیگہِ منٛز دٲرِتھ۔ پَتہٕ دِمَس پاکھ سٮ۪نراوَن اَصٕل پٲٹھۍ۔ آز ترٛاوَن نہٕ بہٕ لفظ کِہیٖنۍ۔ أسۍ رَٹون سُہ آن سپاٹ آز۔ بہٕ پرٛژھَس، مےٚ کَم گۄناہ ٲسۍ کَرٕنۍ، مےٚ روٗد نیٚچوٗ منٛڈے۔ سُہ تہِ نِکلاوُن تَتٮ۪تھ نِکلاوُن۔ پَکھ ژٕ مےٚ سۭتۍ آز۔ اگر مےٚ توٗرۍ چھُنا واتہِ۔ تَنہٕ پٮ۪ٹھ اوسُس وَنان غلام قٲدرا کینٛہہ کَر، کینٛہہ کَر، وۄنۍ نَنیو مےٚ اَصٕل پٲٹھۍ تٔمۍ سٕنٛدِس دِلَس منٛز کیٛاہ چھُ۔ کران، تَتہِ تہِ کران تھٔگِل۔ أسۍ گژھو تٔمِس توٗرۍ، ہا؟ پَکھ، پَکھ۔ غلام قٲدرَن تہِ کٔر نہٕ کٲمہ کینٛہہ۔ مےٚ باسان، أمِس چھَنہٕ آز پرٛٲنۍ پٲٹھۍ کٲم چَلان کِہیٖنۍ۔ أمِس گژھے بہٕ آز گرٕ، نہ بانہٕ أتی۔ آز گژھے بہٕ أمِس گرے۔ نتہٕ روزِ آز قٲدِر نوٗل، نتہٕ روزِ گُل۔ یِہُنٛد ماز گژھِ آز کھسُن بۄمن۔ تِم ڈگٕلۍ وگٕلۍ لگاو آز نٮ۪بر تتہِ۔ کیٛاہ چھُ باسان غلام قٲدرا؟ وۄنۍ کھسان اکھ رِشتہٕ۔ خبر یہِ کیٛاہ دٔلیٖلا؟ تہٕ نظر پٮ۪وان بیٚیہِ پوٚز۔ مگر یوٗتاہ تاوَن تہِ نہٕ کینٛہہ۔ اَوَے چھُ باسان مےٚ چھُ ژھٕنمٕتۍ گاڈنہِ تٲویٖز کٔرِتھ۔ تیٚلہِ تھٲیِو مےٚ نَکوارٮ۪ن پٮ۪ٹھ، بہٕ چھُس تھاوان یہِ نَکوارٮ۪ن پٮ۪ٹھ۔ کیٛاہ کَرٕ بہٕ وۄنۍ؟ وۄنۍ چھا کانٛہہ اَسان مےٚ یُس مےٚ رۄپیہِ کَرور کَرٕ کھٮ۪مہٕ ہا بہٕ ژور ہا فارم فِلحال۔ تیٚلہِ چھَنہٕ پھسان۔ غلام قٲدِر، ییٚتہِ چھُو سا؟ آ، ییٚتہِ چھُس۔ السلام علیکم۔ وعلیکم السلام۔ چھُکھ سا غلام قٲدِر ٹھیٖک؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھُکھ؟ آ، ژٕ کِتھ کٔنۍ لوٚگُکھ مےٚ؟ ژےٚ پیٚتہٕ نَے خانہ جہازٕ۔ ہاے افسوس۔ مےٚ کیٛاہ گوٚو؟ کَتھ کُن وَنان صُبحٲے پَگہٲے؟ ہے، گۄڈٕ بوز سا ژٕ میٛٲنۍ کَتھ۔ مےٚ کیٛاہ تیٖر رَچھنہٕ خٲطرٕ اوسا موٚہنیوٗ ضوٚرَتھ، ژےٚ اوسُے سُہ تول سوٗزمُت اور؟ مےٚ کیٛاہ چاروایَن پھل اوسا ترٛاوُن؟ ژےٚ سوزُن بہٕ تور۔ کیٛازِ؟ دٔلیٖل کیٛاہ چھےٚ؟ ہے، نہ، پَتہٕ اوسُکھ ژٕ وَنان، تٔمِس شکٕل، تٔمِس عقل، نہ چھےٚ تٔمِس عقل، نہ چھےٚ تٔمِس شکٕل۔ ہے، وۄنۍ کَتہِ ژھانٛڈنے بہٕ ژےٚ ہُتہِ ہیٖرو رٔٹِتھ، ژےٚ کَرٕہَم پَسنٛد۔ ہے، تیوٗت گوٚژھ نا آسُن عقلہِ ہُنٛد۔ سُہ اوس مےٚ تَتہِ کَران پانَس یِتھ کٔنۍ، ژِپنہِ ہٮ۪وان کیٛاہ تام، تٔمِس چھُ پیٚٹھِم پور تہِ غٲبٕے۔ یہِ چھُ بَچپَن آسان۔